ہے ووٗنۍ، یِم کۭتیٛاہ پاگل۔ پھیلان، یِمن اوس پردٕ، تِمن نِش کیٛاہ گژھن یِم؟ أڑی پلو یا بُتھ ترٛاوُن یَلہٕ یا نرِ تھاوُن۔ دوستو، آخر یہ زلزلہ کیوں آتا ہے؟ آپ کو اس ویڈیو میں سب کچھ سمجھ میں آ جائے گا۔ ویڈیو کو اینڈ تک ضرور دیکھنا، آپ کو سب کچھ سمجھ میں آ جائے گا، آخر یہ زلزلہ کیوں آتا ہے۔ اس ویڈیو میں ہم بات کرنے والے ہیں ٹو نیو اپڈیٹس کے بارے میں۔ ویڈیو کو اینڈ تک ضرور دیکھنا۔ السلام علیکم دوستو، آپ دیکھ رہے ہیں JK news alert updates اپنے بھائی عرفان کے ساتھ۔ دوستو، آپ لوگ تو جانتے ہی ہوں گے کہ کل رات کو ایک زلزلہ آیا تھا ہمارے کشمیر میں۔ دوستو، شکر ہے اللہ کا، سب سیف ہے۔ کئی جگہوں پہ بتایا جا رہا ہے کہ کچھ مکان بھی گر گئے ہیں۔ دوستو، سوشل میڈیا پہ ایک فوٹو وائرل ہوتا ہے، مگر وہ فیک ہے، تو وہ کل کا فوٹو نہیں ہے۔ دوستو، آپ کو میں ایک ویڈیو کلپ دکھاؤں گا ڈاکٹرز کی۔ دوستو، اس وقت وہ پیشنٹ کو آپریشن کر رہے تھے۔ جب بھوکمپ آیا تھا تو پھر ان لوگوں نے کیا کیا ہے۔ دوستو، وہ ویڈیو کلپ ابھی سوشل میڈیا پہ وائرل ہے۔ چلو دوستو، آپ بھی اس ویڈیو میں دیکھ سکتے ہو آخر وہ لوگ اس وقت کیا کر رہے تھے۔ بٹ اس سے پہلے آپ سبھی سے میری ایک چھوٹی سی ریکویسٹ ہے، اگر کوئی چینل پر نئے ہیں تو چینل کو سبسکرائب ضرور کرنا اور بیل آئیکن کو بھی ساتھ دبانا، تاکہ جب بھی میرا نیا ویڈیو اپلوڈ ہو جائے گا، سب سے پہلے وہ آپ کے پاس آ جائے گا۔ چلو دوستو، پہلے ہم اس ویڈیو کو دیکھتے ہیں، اس کے بعد ہم بات کرتے ہیں۔ لا الہ الا اللہ۔ تو بیبی کو ٹھیک سے رکھنا، بیبی کے پاس رکھ دو۔ لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ۔ ہے ووٗنۍ، یِم کۭتیٛاہ پاگل۔ لا الہ الا اللہ، لا الہ۔ لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ۔ یِم چیٖز کیٛاہ گژھن؟ عام گژھن حض۔ اور تَمہِ پتہٕ اکھ رِوایت اکھ مےٚ یاد، حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہَس فرموو، عائشہ صدیقس فرموو، مےٚ ؤنِو حض، قیامت، یہِ زلزل کیٛازِ چھِ یِوان؟ تٔمۍ فرمٲے، ترٛےٚ اسباب چھِ زلزل یِنٕکۍ۔ اَتھ چھُنہٕ حض بُنیُل گژھان۔ اَمہِ بُنیُل گژھنٕکۍ کٔژ اسباب چھِ؟ ترٛےٚ اسباب۔ وۄنۍ گۄڈٕنیُک اسباب چھُ یہِ کہِ مستورات لگاوان خوشبو غیر محرم مردن خٲطرٕ۔ خاندارس تہِ روزن نہٕ تِم خوشبو لگاوان۔ اور آز چھُ یی غیر، یُتھُے تِم سفر کرن، کُنہِ جایہِ نٮ۪بر نیرن یا کُنہِ جایہِ، کیٛاہ لگاوُن؟ خوشبو۔ وۄنۍ ییٚمہِ ساتہٕ مستوراتن منٛز یہِ رِواج عام گژھِ، بوٗزِو، زلزل چھُ تَمی ساتہٕ گژھان، بُنیُل چھُ تَمی وقتہٕ گژھان۔ یہِ کٔمۍ فرموو؟ نبی پاک۔ دوٚیِم علامت، مستورات گژھن برہنہ، بُتھ ترٛاوان یَلہٕ پننٮ۪ن رشتہٕ دارن نِش، یِم رشتہٕ دارن نِش أمِس پردٕ اوس۔ معاشرس منٛز پھیلان، یِمن اوس پردٕ، تِمن نِش کیٛاہ گژھن یِم؟ أڑی پلو یا بُتھ ترٛاوان یَلہٕ یا نرِ تھاوان أڑی یوٗت تہِ، یِم لاگن نہٕ سٲری پلو۔ یہِ کٔمۍ فرموو؟ نبی پاک۔ کٔژ ؤری برونٛہہ؟ حضرت عائشہ صدیقہ فرموو کہِ زلزل کر چھُ۔ کٔژ علامتہٕ گٔے؟ ترٛیٚیِم علامت، وۄنۍ یہِ موسیقی تہٕ بیٚیہِ شراب گژھِ عام۔ چھِ حض یِم عام کِنہٕ نہ؟ ترٛےٚ علامتہٕ۔ دوستو، آپ نے اس ویڈیو کو دیکھا ہے، مہربانی کر کے اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا۔ چلو دوستو، میرا آج کا ویڈیو اتنا ہی، ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعاؤں میں یاد رکھنا۔ باقی السلام علیکم۔